السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ پران geography chapter number 3، motions of the earth۔ اتھ منٛز کرو أسۍ کینٛہہ سوال آز، یِم زن شارٹ آنسرز چھِ، اوبجیکٹو ٹایپس منٛز ہٮ۪کان چھِ یِتھ۔ اتھ منٛز کیٛاہ کرُن چھُ؟ اوبجیکٹوس منٛز آسہِ چوٗز the correct وَن، یعنی اتھ آسن کینٛہہ آپشن دِتھ، تِمو منٛز چھُ اسہِ اکھ کرُن، خٲلی جاے آسہِ ہا یا کینٛہہ آسہِ ہا، تتٮ۪تھ لیکھُن سُہ یا تتھ جواب دیُن تتھ منٛز۔ نمبر 1 چھُ، the axis of earth is tilted at angle from the vertical۔ یہِ چھُ لیکھِتھ اتھ جواب، اَمیُک جواب چھُ 23.5 ڈگری۔ تہٕ یورٕ کِنۍ ٲسۍ آپشن یتھ دِتھ اَسہِ 66.5، 23.5، 45 ڈگری، 22.5 ڈگری۔ یِمو ژورو آپشنو منٛز درٛاو، چھُ اَمیُک جواب اَسہِ 23.5۔ پتہٕ چھُ دوٚیِم، the rotation of earth takes a period of 24 چھُ جواب مےٚ لیوٗکھمُت اَتھ، مگر یہِ چھُ یِمو آپشنو منٛز، ییٚتہِ اوس آپشن اَسہِ 12 اَوٲرٕس، 24 اَوٲرٕس، 6 اَوٲرٕس، 18 اَوٲرٕس۔ یِمو ژورو منٛز چھُ اَمیُک جواب یہِ 24 hours. Question number 3، the position of earth is called summer solstice on 21st June۔ On 21st June چھُ اَمیُک جواب۔ بیٛاکھ آپشن اوس 23 سپٹمبر، 22nd December, 21st March. یِمو ژورو آپشنو منٛز چھُ اَتھ 21st جوٗن۔ تھوو یاد، یَتھ چھُ مےٚ تَلہٕ تھوٚومُت رٕکھ دِتھ۔ ژوٗرِم، the earth rotates from dash dash، اَتھ لیوٗکھ اَسہِ ویسٹ ٹُو ایٖسٹ۔ سٲنۍ زٔمیٖن چھُ گردش کران مغرب ٹُو مشرق۔ جواب اوس، یعنی بۄنہٕ کِنۍ ٲسۍ آپشن دِتھ west to east, east to west, north to south, south to north۔ یِمو ژورو منٛز چھُ اَتھ جواب ویسٹ ٹُو ایٖسٹ۔ پوٗنٛژِم، on 21st March the sun is overhead at، یعنی 21مہِ مارچ آسان آفتاب اوور ہیڈ کتٮ۪تھ؟ اِکویٹرس پٮ۪ٹھ۔ تھوڑا فِکرِ کتھ پٮ۪ٹھ؟ اِکویٹرس پٮ۪ٹھ۔ تہٕ اتھ ٲسۍ آپشن اسہِ ٹراپِک آف کینسر، اتہِ چھِ آسان، ٹراپِک آف کیپرِکان اتہِ چھِ آسان، نارتھ پول چھُ آسان، اِکویٹر چھُ آسان۔ جواب چھُ اتھ خٲلی اِکویٹر۔ اتھ چھُ شیٚیِم آپشن، شیٚیِم سوال، the longest day in the northern hemisphere at، یعنی ساروی کھۄتہٕ بوٚڑ دۄہ ناردرن یُس زن ہیمسفیئر چھُ، تتھ پٮ۪ٹھ چھُ آسان سُہ کر؟ 21st جوٗن، یعنی 21مہِ جوٗن۔ اتھ تہِ ٲسۍ آپشن ژور، 23rd September, 21st June, 22nd December, 21st March. پتہٕ چھُ سٔتِم سوال، a leap year has، leap ییرس منٛز کۭتیاہ دۄہ چھِ آسان؟ 366 ڈیز۔ یِمو اتھ تہِ ٲسۍ آپشن ژور، 364، 365، 366، 367۔ مگر امیُک اصلی جواب چھُ، آپشن چھُ 366۔ ہاں، which will be a leap year؟ کُس ہیٚکہِ لیپ ییر ٲسِتھ؟ بۄنہٕ کِنۍ چھِ آپشن دِتھ 2009، 2006، 2007، 2008، 2010، 2016۔ یعنی یِمو ییٖتیو آپشنو منٛز ہیٚکہِ یہِ آپشن ٲسِتھ 2008 تہٕ 2016۔ تۄہہِ توٚر فِکرِ؟ اَتھ چھُ ژورِ سۭتۍ وٕچھتو تُہۍ، یِمن چھُ تقسیٖم گژھان برابر، یَتھ تہِ چھُ گژھان ژورِ سۭتۍ تقسیٖم برابر، یِمن چھُنہٕ ژورِ سۭتۍ تقسیٖم گژھان برابر کینٛہہ۔ ما چھُ گژھان 2009، 2006، 2007 یا 2010، یِمن چھُنہٕ گژھان کِہیٖنۍ۔ 4 سۭتۍ تقسیٖم۔ یِمن چھُ دۄشوٕنی بار گژھان 4 سۭتۍ تقسیٖم، تِکیٛازِ اَمیُک مطلب چھُ تیٚلہِ چھُ یہِ برابر، یعنی اَتھ چھِ 365 دۄہ، بیٚیہِ چھُس سُہ اوٚڑ دۄہ یِوان، بیٚیہِ چھِ سُہ، یعنی یہِ 6 گھنٹہٕ، 265 دۄہ، 6 گھنٹہٕ تہٕ 6 گھنٹہٕ یِوان چھِس۔ ہاں، چھِنہ یِوان؟ تہٕ جناب، تِم چھِ 4 ؤرین منٛز بَنان اَسہِ اَکھ دۄہ، تہٕ سُے چھُ یِوان اَسہِ پَتہٕ یِم برابر کۭتیٛاہ؟ 360 دۄہ۔ چھِنہ یِوان؟ پَتہٕ چھُ نٔیِم، Which country is called land of midnight sun؟ دَپان کُس مُلُک چھُ یِوان ماننہٕ، یعنی وَنان چھِس land of midnight sun؟ سُہ چھُ ناروے۔ کُس چھُ؟ ناروے۔ اَتھ تہِ چھُ آپشن، انگلینڈ چھا، ناروے چھا، رشیا چھا، فرانس چھا؟ سُہ چھُ Norway. Question number 10۔ How many days are there in month of February? فرؤریَس منٛز کۭتیٛاہ دۄہ چھِ آسان؟ اِن اے لیٖپ یِیر، ییٚلہِ زَن اکھ لیٖپ یِیر آسان چھُ۔ تُہۍ فِکرِ، یہِ زَن چھُ لیٖپ سال۔ تِم دۄہ، یعنی ییٚلہِ لیٖپ یِیر آسان چھُ، لیٖپ سال آسان چھُ، تَمہِ ؤری چھِ آسان 29 دۄہ اَتھ فرؤریَس منٛز، نَتہٕ چھِ آسان عام 28 دۄہ۔ یعنی ییٚتٮ۪ن لیکھِتھ 25 ڈیز آپشن، 26 ڈیز، 28 ڈیز، 29 ڈیز۔ یِمو منٛز کُس آپشن چھُ؟ 29 ڈیز۔ تہٕ یہِ ٲسۍ آز اَمِکۍ سوال اَسہِ أنۍ مےٚ تیار کٔرِتھ تُہنٛدِ خٲطرٕ، تہٕ یِم لیکھزیو کاپی پٮ۪ٹھ یِتھَے کٔنۍ، پَتہٕ کٔرِو یاد۔ یِم چھِ اوبجیکٹِو ٹایپٕکۍ، یعنی اوبجیکٹِوَس منٛز ہٮ۪کان چھِ یِم شارٹ آنسَر ٹایپ کوسچنٕز تہِ، تَتھ منٛز ہٮ۪کان چھِ یِم یِتھۍ سوال یِتھ، تہٕ یِم لیکھزیو کاپی پٮ۪ٹھ یِتھَے کٔنۍ، پَتہٕ کٔرِو ٹھیٖک پٲٹھۍ یاد، تاکہِ اِمتِحانَس منٛز یِنو یِمہٕ ضوٚرَتھ۔ ہاں، تہٕ وٕنکیٚنَس ٲسِن اِجازت، اِنشاء اللہ الرحمن آیہِ نِمو بیٚیہِ تۄہہِ برٛونٛہہ کُن بیٚیہِ کینٛہہ سبق ہٮ۪تھ، تہٕ تاکہِ تُہُنٛد دۄہ گژھِ نہٕ ضایع کینٛہہ، تُہُنٛد یُس مقصد چھُ سُہ روزِ برقرار۔ شُکریہ۔